یزید چھُ حجس گژھان، ابن خطلس نِوان سۭتۍ، شٲعری بوزان بوزان، تاکہ سفرس روزِ منٛز یی نہٕ تھکاوٹ کینٛہہ۔ یپٲرۍ چھُ امام عالی مقام تہِ حجس نیران، سوٲرۍ آسان مگر 21 حج پیدل کران۔ ذرا بزرگو، کہاں جوانی عشق رسول کی رکھی ہے؟ اونچا کہہ دو سبحان اللہ۔ امام حسین 21 حج کرن وول، یزید فاسق، یزید ملعون، یزید شرٲبۍ۔ امام عالی مقام کمہِ آیہِ؟ صحابہ کرن بیان، فرماوان اکہِ دۄہ چھُ خطاب کران دۄن کائناتن ہُنٛد سردار، عالمُک تاجدار محمد رسول اللہ۔ تاجدار چھُ خطاب کران کران، نبی کائنات چھُ خطاب کران کران، اما نبی کائنات چھُ تشریف فرما۔ اذا، فقہا چھِ زانان، علماء چھِ زانان، اذا جاء الخطیب علی المنبر، ییٚلہِ خطیب کھوٚت ممبرس، امہِ پتہٕ خطیبس خطبہٕ دِوان دِوان کتھ کرنُک چھُنہٕ اجازت کینٛہہ، بۄن وسنُک چھُنہٕ اجازت کینٛہہ۔ کائناتُک خطیب، کائناتُک مفتی اعظم، کائناتُک سردار، سردار انبیاء، پاک آمد مجتبیٰ محمد رسول اللہ۔